چھِ مہرازس منٛز لاگان۔ فریادی یا محمد، فریادی یا حسینا۔ فریادی یا حسینا۔ فریادی یا محمد۔ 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 فریادی یا حسینا۔ جناب سکینس آیہِ زنجیٖر کرنہٕ۔ جناب سکینس آو دہنس نار دِنہٕ۔ اوے ٲسۍ جناب سکینہ پنٕنۍ حال باوان۔ دپان چھِس، بابا، کیٛاہ بابا مری چھا یی سپدان؟ کیٛاہ تٔمِس کورِ چھا یِوان دٔنیان لاینہٕ یُس تٔمِس باپ چھُ آسان گوٚمُت؟ کیٛاہ ٲسۍ جناب سکینہ ونان؟ سۭتۍ چھُنہٕ قاصر کوئی۔ یس بارگاہ مول بوز، تس چھُنہٕ قاصر کوئی۔ یس بارگاہ مول بوز، تس چھُنہٕ قاصر کوئی۔ یس بارگاہ مول بوز، تس چھُنہٕ قاصر کوئی۔ سمور چند کُس بابا، یتیٖم ہِش ودناوان۔ چھِ اَڈٕ کٔٹۍ نالہٕ دِوان۔ یتیٖم ہِش ودناوان۔ سکوٗل چھَنہٕ کٲنٛسہِ بابا۔ یتیٖم ہِش ودناوان۔ چھِ اَڈٕ کٔٹۍ نالہٕ دِوان۔ یتیٖم ہِش ودناوان۔ یس آسہِ بابلس کوٗر، تس چھَنہٕ واتان دوٗر۔ او یس آسہِ بابلس کوٗر، او تس چھَنہٕ واتان دوٗر۔ یس آسہِ بابلس کوٗر، تس چھَنہٕ واتان دوٗر۔ یس آسہِ بابلس کوٗر، تس چھَنہٕ واتان یتیٖم ہِش ودناوان۔ چھِ اَڑِ کٲشان۔ کران للوادان بی مہربان۔